دوستو، یہِ چھُ سندی پورہ امام بارگاہ تہٕ بیٚیہِ چھِ لیفٹ سایڈٕ یہِ مسجد شریف، اتھ امام بارگاہس بالکل متصل سڑکہِ پٮ۪ٹھ۔ تہٕ یہِ کٔر مےٚ کوٗشِش از، مےٚ دوٚپ بہٕ ہاوو تۄہہِ کینٛہہ تصاویٖر اَمِکۍ، کینٛہہ ویٖجوَلٕز اَمِکۍ۔ تہٕ یہِ مینار یِم زَن چھِ، یِم چھِ مسجد شریفَس یِم مینار، تہٕ یِم چھِ واریاہ خوٗبصوٗرت، واریاہ تھٔدۍ مینار، تہٕ بۄنہٕ چھِ یہِ بہتریٖن سیرِ کٲم، کلٲرڈ سیرِ کٲم کٔرِتھ حظ اَتھ مسجد شریفَس۔ یہِ چھُ اَمہِ مسجد شریفُک، یہِ چھُ خٲلی بہٕ ہاوان تۄہہِ گۄڈٕ مسجد شریفُک۔ یہِ چھُ مسجد شریف یُس زَن اَتھ امام بارگاہَس، اَتھ سندی پورہَس منٛز بالکل متصل چھُ۔ چھُ اَتھ مینار اَمیُک حظ، اَتھ چھُ بیکَس تہِ کینٛہہ اَکھ زٕ مینار۔ تہٕ یہِ چھُ امام بارگاہُک اَکھ مینار حظ، یُس زَن امام بارگاہ اَتھ سۭتۍ چھُ۔ تہٕ یہِ چھُ تَمیُک اَکھ مینار بہٕ تۄہہِ ہاوان۔ تہٕ مےٚ کٔر کوٗشِش، مےٚ دوٚپ بہٕ ہاوو تۄہہِ گۄڈٕ یِم حظ، یِم اَکھ زٕ چھِ اَتھ یا زٕ ترٛےٚ مینارٕے، مےٚ دوٚپ بہٕ ہاوو تۄہہِ یِمَے۔ یہِ چھُ اَتھ مین اَکھ ڈیٖڈ، اَکھ دروازٕ یَتھ أسۍ وَنان چھِ، یِم چھِ تَتھ یِم مینار زٕ بَڑٕ خوٗبصوٗرت، بَڑٕ تھٔدۍ تہٕ یہِ حظ یہِ لوٗبوٕنۍ تہٕ شوٗبوٕنۍ۔ یہِ چھُ اَتھ مین اٮ۪نٹرَنس حظ، ییٚمہِ ساتَن اَکھ اٮ۪نٹرَنس، بیٛاکھ تہِ چھُ اَتھ، سُہ تہِ کَرٕ بہٕ کوٗشِش ہاونٕچ حظ۔ تہٕ یہِ چھِ اَتھ، یہِ حظ یہِ اَکھ سایڈ امام بارگاہَس، اَتھ یُس یہِ وسیع عمارت چھےٚ، یہِ تہِ چھِ یہِ حظ یہِ ڈبل سٹوری۔ ہیٚرِ چھُ اَتھ خواتیٖنَن خٲطرٕ یِمو تھوٚومُت اَتھ معقوٗل انتظام، اَصٕل انتظام، تہٕ بۄنہٕ تہِ چھُ اَتھ یِم حظ یہِ مرد حضرات چھِ تِمَن خٲطرٕ۔ تہٕ یہِ وٕچھِو تُہۍ، یہِ چھِ اَتھ یہِ حظ یہِ کنکریٖٹ اَکھ عمارت آمٕژ بَناونہٕ، وسیع امام بارگاہ وٕچھ مےٚ اَتہِ یہِ سندی پورہَس منٛز۔ یہِ چھُنہٕ لۄکُٹ کینٛہہ۔ تہٕ خاص کٔرِتھ یِمو یہِ پرزٲرٕو کٔرمٕژ، یہِ یُس زَن یہِ حظ یہِ بونہِ کُل چھُ، چِنار ٹرٛی چھُ، یہِ تہِ یِمو پرزٲرٕو کوٚرمُت، اَتھ پَزِ یِمَن رٲچھی کَرٕنۍ حظ۔ ہُہ چھُ مسجد ہُنٛد یُس تُہۍ وٕچھان چھُو، یہِ یُس بہٕ تھوڑا زوٗم کَران چھُس، یہِ چھُ یُس مےٚ اوٚتام مسجد ہٲومو تۄہہِ، یہِ چھُ تَمیُک مینار حظ۔ یہِ چھُ امام بارگاہَس، یُس زَن یہِ چھُ امام بارگاہ، تہٕ ہُہ لیفٹ سایڈٕ، بونہِ سایڈٕ یُس زَن چھُ، یہِ چھُ، مےٚ کوٚر گۄڈَے عرض، یہِ چھُ مسجد شریف۔ یہِ چھُ اَتھ بیک سایڈ حظ۔ امام بارگاہَس تہِ تہٕ مسجد شریفَس چھُ یِوان یہِ لیفٹ سایڈ۔ امام بارگاہَس چھُ یہِ بیک سایڈ حظ۔ تہٕ یہِ وٕچھِو حظ تُہۍ، یِم چھِ واریاہ خوٗبصوٗرت۔ تہٕ امام حسن مجتبیٰ، یہِ حظ یہِ، رحمتہ اللہ علیہ، علیہ السلام، تَتھ چھُ گۄڈَے یَتھ بیٚکِس دروازَس حظ، یُس یہِ بیٛاکھ ڈیٖڈ یِوان چھُ اَتھ، بَڑٕ وُڈ ؤرٕک کٔرِتھ، آرٹ ؤرٕک کٔرِتھ، یہِ چھُ اَتھ بیٛاکھ دروازٕ۔ تہٕ یہِ چھُ ہُپٲرۍ یِم زَن زٕ پِلر ٲسۍ، اَکھ ڈیٖڈ یِوان چھُ یہِ، اَکھ دروازٕ چھُ یہِ۔ تہٕ اَمہِ پَتہٕ ژاس بہٕ اَندَر، تہٕ أنٛدرٕ وٕچھ مےٚ واریاہ یہِ جٔرِتھ، واریاہ خوٗبصوٗرت، واریاہ مُزیِن یِمو یہِ حظ یہِ کٔرمٕژ۔ تہٕ حالانکہِ اَتھ چھِنہٕ قٲلیٖنہٕ ترٛٲیِتھ کینٛہہ، مگر ٹاٹھٕے چھِ ترٛٲیِتھ، بَڑٕ خوٗبصوٗرت، بَڑٕ چھٔلِتھ چھُکِتھ، لُبوٕنۍ تہٕ شوٗبوٕنۍ یِمو اَتھ یِم ٹاٹھٕ ہن ترٛٲومٕژ۔ بیٚیہِ یہِ وسیع، واریاہ بوٚڑ امام بارگاہ ہیٚرِ تہِ تہٕ بۄنہٕ تہِ۔ تہٕ مُختٔلِف یِم زَن یہِ حظ یہِ اہلِ بیتِ طاہریٖن چھِ یا باقٕے یِم زَن شہدائے کربلا چھِ، تِہِنٛدۍ اسمِ شریٖف، اسمِ گرامی اَتھ ہیٚرِ کَنٮ۪تھ لیکھِتھ۔ بہٕ کَرٕ کوٗشِش تِم تہِ ہاونٕچ تۄہہِ حظ۔ تہٕ یہِ چھُ امام بارگاہ یُس زَن أنٛدرٕ چھُ، یِم چھِ ٹاٹھٕے اَتھ ترٛٲیِتھ حظ، مگر بَڑٕ خوٗبصوٗرت، بَڑٕ خوٗبصوٗرت اَتھ یِم۔ اَتھ چھُنہٕ وٕچھنہٕ مےٚ لَژھِ پیوٗنٛت تہِ پٮ۪ٹھ کِہیٖنۍ۔ بہٕ گوس بَڑٕ خۄش۔ تہٕ تَوَے چھُس بہٕ یِم چیٖز تۄہہِ ہاوان، نَتہٕ چھُنہٕ مےٚ بیٚیہِ کانٛہہ مقصد آسان کہِ مےٚ چھُ یہِ حظ یہِ بیٚیہِ کانٛہہ مقصد۔ تہٕ مےٚ چھُ مقصد، یِم چیٖز چھِ اَسہِ، یِم چھِ سٲنۍ مذہبی چیٖز، چاہے ہِندوٗاِزمٕکۍ ٲسِن، سِکھ اِزمٕکۍ ٲسِن، سٲنۍ ٲسِن یا بیٚیہِ کُنہِ مذہبٕکۍ ٲسِن۔ میون مقصد چھُ یِہوٚے ہاونُک آسان۔ یہِ وٕچھِو تُہۍ، یہِ کوٗتاہ خوٗبصوٗرت، یہِ کوٗتاہ وسیع، یہِ کوٗتاہ لوٗبوُن تہٕ شوٗبوُن چھُ یِمو بنوومُت۔ بہٕ اوسُس کران عرض، اَتھ چھِ یہِ حظ یہِ اہلِ بیتِ طاہریٖن چھِ یا یِم زَن شہدائے کربلا چھِ یا یِم زَن باقٕے چھِ، تِم ناو تُہۍ وٕچھِو، سٲرسٕے چھِ اَتھ یِم أنٛدۍ أنٛدۍ۔ کینٛژھا ہیوٚک مےٚ کیپچر کٔرِتھ۔ تہٕ یہِ حظ یہِ وٕچھِو تُہۍ، اَتھ چھِ سٲرسٕے یِم خوٗبصوٗرت پٲٹھۍ یِمو یِم یہِ حظ یہِ ہیٚرمہِ سٹوری کُن یِم لٲگمٕتۍ، یِم اسمائے گرامی یِم زَن چھِ۔ تہٕ جناب محترم، یہِ تہِ چھُ، یِم تہِ یِمو بَڑٕ خوٗبصوٗرت بَنٲومٕتۍ حظ۔ اَمہِ پَتہٕ چھِ اَتھ یِم پِلر، لگ بگ شاید چھِ اَتھ یِم ٲٹھ پِلر کِنہٕ نَو گٔے مےٚ نظرِ۔ تہٕ یِمن چھُ یہِ کرٛہُن ؤلِتھ حظ۔ أنٛدرٕ کوٚر نہٕ مےٚ یہِ ایسرٹین کہِ یِم کَمِکۍ چھِ بَنٲومٕتۍ یِمو۔ تہٕ بہرحال، امام بارگاہَس چھُ یہِ اَکھ بیٛاکھ اَکھ سایڈ، یُس زَن امام بارگاہ چھُ، یہِ چھُ وسیع امام بارگاہ۔ سندی پورہ پٮ۪ٹھ چھُس بہٕ ہاوان تۄہہِ یہِ، مےٚ چھُ بۄنہٕ کَنہِ تھوٚومُت لیٖکھِتھ۔ تہٕ یہِ چھُ اَتھ بیٛاکھ سایڈ، تہٕ یہِ چھُ اَکھ اٮ۪نٹرَنس دٔچھِنۍ کِنۍ یُس تُہۍ وٕچھان چھِو حظ، یِم مینار یِم زَن چھِ مےٚ اوٚتام ہٲے۔ تہٕ نٮ۪بر نیٖرِتھ ییٚلہِ مےٚ واپس اوس اورٕ وَسُن، تہٕ مےٚ کوٚر بیٚیہِ یہِ، یُس مےٚ سٹارٹَس منٛز تۄہہِ ہومو۔ تہٕ یہِ چھُ مسجد شریٖف تہٕ ہُہ چھُ امام بارگاہ۔ تہٕ اَمہِ پَتَن، یہِ حظ یہِ ووٚتھُس بہٕ واپس۔ مےٚ چھِ اُمید کہِ تۄہہِ یی یہِ واریاہ پسنٛد۔